مہربٲنی کٔرِتھ چھُس بہٕ تمام بایَن گُزٲرِش کَران ییٚمِس نِش تہِ أمِس لٔڑکی ہٕنٛز سوپورچہِ لٔڑکی ہٕنٛز پِکچَر چھِ ییٚمۍ یہِ اَپلوڈ چھِ کَرِمَژٕ یِم پِکچَر مہربٲنی کٔرِتھ أمۍ سٕنٛدۍ تو ڈِلیٖٹ کٔرِتھ أمۍ سٕنٛز موج چھُ سٲلِمَن رِکوٮ۪سٹ کَران مہربٲنی کٔرِتھ یِم پِکچَر ژھٕنِو ڈِلیٖٹ کٔرِتھ دوستو گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ اَکھ کھالان سٹیٹس چھِ کھالان فیس بُکس چھِ کھالان ہُتھ چھِ کھالان تہٕ یہِ کٔرتن بنٛد فوٹو کٔرتن بنٛد یِم تہِ اَسہِ یوٗٹیوٗبر چھِ وٕنکیٚنس وٕلاگر چھُ کانٛہہ تہِ چھُ یِمو أمۍ سٕنٛدۍ فوٹو چھِ کھٲلمٕتۍ مہربٲنی مہربٲنی کٔرِتھ درد مدان اپیل چھِ یِوان کرنہٕ تمام دوستو یہ سیرت جان کی ماں ہے جو عوام سے رکویسٹ کرتی ہے جو یوٗٹیوٗبر سے فیس بُک والوں سے جو رکویسٹ کرتی ہے مہربٲنی کر کے سیرت جان کی پک کو ڈلیٹ کرو اس کو اپلوڈ مت کرو یوٹیوب کے اوپر یا فیس بک کے اوپر یوٹیوبرس کیا کرتے ہیں وہ غلط تھم نیل یوز کرتے ہیں تھم نیل پہ لکھتے بھی غلط ہے اور اس کی پکچرز کو غلط اینگل میں بناتے ہیں پھر تھم نیل لگاتے ہیں لوگ مجبور ہو جاتے ہیں اس کو کلک کرنے کے اوپر کلک بیٹ تھم نیل بناتے ہیں یہ یوٹیوبرس دوستو اچھا نہیں لگتا ہے یہ ایک کشمیری ہو کے آپ لوگ ایسا کریں گے یہ تو بہت ہی غلط ہے شرم آتی ہے ایسے مجھے شرم آتی ہے میں نے ایک دیکھا ہے میں نے ایک ویڈیو دیکھا ہے نیچے کسی کی ڈیڈ باڈی ہے سر اس سیرت جان کا لگایا ہے کہاں گئی کشمیریت کشمیریت کہاں گئی مر چکی ہے کشمیریت ایسا کرنا بالکل غلط ہے یوٹیوب سے آپ ویوز چاہتے ہو پیسہ کمانا چاہتے ہو لیکن یہ طریقہ غلط ہے کوئی سپورٹ نہیں کرے گا اس کو دوستو تھم نیل کے اوپر کچھ اور ہے اندر کچھ اور ہے یار غلط ہے یہ تمام فیس بک یوزرس اور یوٹیوبرس چاہے ولاگنگ چاہے نیوز والے کوئی بھی ہو ان سے میری بھی ریکویسٹ ہے میری ریکویسٹ ہے ان بھائیوں سے مہربانی کر کے اس بہن کی پکچر جن کے پاس بھی ہیں جنہوں نے اپلوڈ کی ہے اس کی فوٹوز مہربانی کر کے اس کو ڈیلیٹ کیجیے اچھا نہیں لگتا کلک بیٹ باڈی کسی اور کی اور سر اس لڑکی کا جو ابھی تک اسی پانی میں ہے اسی دریا میں ہے کشمیری میں مہربانی کرتھ چھس بہ تمام بائن گزارش کران یمس نش تہ امس لڑکی ہن سوپور چہ لڑکی ہن پکچر چہ یم یہ اپلوڈ چھ کرمت یم پکچر مہربانی کرتھ ام سن تو ڈلیٹ کرتھ ام سن موج چھ سلمن ریکویسٹ کران مہربانی کرتھ ام پکچر سن ڈلیٹ کرتھ ام سن فیملی چھ ونکنس دپان چھ سن کور کرنی ری لگے ات ام دریا مز اس کرون تدفین کران ام سن دفن کرون یہ زمینس اندر مگر یوٗٹیوٗبٲرٕس بٲے چھِ کَران کٲم تِم چھِ اَپلوڈ کَران أمۍ سٕنٛز پِکچَر تھَم نیل چھِ یوٗٹیوٗبَس پٮ۪ٹھ سُہ آسان بَنٲیِتھ اِنسانَس چھِ گژھان دَپان چھِ اِنسان یہِ کیٛاہ سَنا باڈی چھِ خبر کٕہٕنٛز لاگان ڈٮ۪ڈ باڈی چھِ آسان خبر کٕہٕنٛز ڈٮ۪ڈ باڈی پٮ۪ٹھ چھِ لاگان کَلہٕ أمۍ سُنٛد استغفراللہ ارے شرم آ رہی ہے مجھے